أمۍ ٹایگر ہیوٚت نہٕ اَسہِ یِمن ہاپُت۔ ٹایگر، ٹایگر، اوے ٹایگر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ اویس، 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 ٹایگر۔ اویس ٹایگرس متعلق۔ دوستو، تٔمۍ ووٚن اوترٕ أکِس ویڈیو کلپہِ منٛز، مےٚ چھِ ضروٗرت ٹایگر۔ یعنی دوستو، تٔمِس کتھ خٲطرٕ اوس ٹایگر ضروٗرت؟ ٲخِر تٔمۍ چھُ ہیوٚتمُت ٹایگر۔ ٹایگر کۭتِس چھُ تٔمۍ ہیوٚتمُت؟ 4.5 لچھن۔ دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ، تٔمۍ کۭتِس چھُ ٹایگر ہیوٚتمُت، سُہ کیٛاہ چھُ اتھ بارس منٛز ونان۔ اَسہِ گٔیو ہٲروَن سایڈَس کانٹیکٹ أکِس خان بٲیِس سۭتۍ، تٔمۍ مَنجے 4.5 لَچھ رۄپیہِ۔ اَسہِ دوٚپُس، موبایل تھرٛوٗ ترٛاوہے نہٕ کینٛہہ، ہارڈ کیش دِموے اَتھَس کٮ۪تھ۔ تُہۍ تہِ کٔرِو دُعا، مےٚ ووٚن اَمے سببہٕ، یہِ چھُ شوق مےٚ۔ یہِ چھُ شوق۔ دوستو، أمۍ وَنے اوترٕ مےٚ چھُ ٹایگر ضروٗرت۔ ٲخِر أمۍ چھُ ہیوٚتمُت ہٲروَنَس منٛز، کٔرمٕژ أکِس سۭتۍ کَتھ، تٔمۍ چھُنس ووٚنمُت 4.5 لَچھَن دِمَے بہٕ ٹایگر۔ یہِ چھُ وَنان مےٚ اوس شوق، مےٚ ہیوٚت شوقہٕ موٗجوٗب ٹایگر، یعنی وٕنہِ چھُنہٕ أمِس نِش آمُت کِہیٖنۍ۔ یہِ چھُ وَنان تٔمِس دِمہٕ بہٕ اَتھَس منٛز پونٛسہٕ، یعنی بہٕ کَرٕ نہٕ تٔمِس ایم پے یا بیٚیہِ کُنہِ ایپ تھرٛوٗ پونٛسہٕ شِیر کینٛہہ۔ اگر أمۍ ہیوٚت ٹایگر، أسۍ کیٛاہ ہٮ۪مون تیٚلہِ بویا؟ ہاپُت۔ کیٛاہ ہٮ۪مون؟ ہاپُت۔ اگر أمۍ ٹایگر ہیوٚت نہ، أسۍ ہٮ۪مون ہاپُت۔ کیٛازِکہِ اگر یہِ ٹایگر ہیٚکہِ ہٮ۪تھ، أسۍ کیٛازِ ہٮ۪کو نہٕ ہاپُت ہٮ۪تھ؟ باقٕے دوستو، تۄہہِ کیٛاہ چھُو اَتھ مُتعلِق راے؟ تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب۔ کیٛاہ؟ سبسکرایب۔ سبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت۔ خدا حافظ۔